شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وأصحابه أجمعين. أما بعد، قال النبي صلى الله عليه وسلم: تسحروا فإن في السحور بركة، أو كما قال عليه الصلاة والسلام. سامعین و ناظرین، ماہ رمضان کِس گۄڈٕنِکِس دۄہس اندر چھِ أسۍ سحری ہٕنٛدِس یتھ سیریز پروگرامس اندر صدائے حق کہِ وساطت تۄہہِ برونٛہہ کنہِ وٕنکیٚنس مخاطب۔ اللہ تعالیٰ کٔرِن سٲنۍ روزدٲری قبوٗل، بیٚیہِ کٔرِن ہمو تہٕ غمو نِش آزاد پروردگار۔ اللہ تعالیٰ کٔرِن سٲنۍ تمام جٲیز حاجات روا، بیٚیہِ کٔرِن اللہ تعالیٰ اسہِ ماہ رمضان کِس خیر و برکتس امیدوار۔ گۄڈٕنِکِس پروگرامس اندر چھِ أسۍ سحری تہٕ امِچ برکت، امہِ حوالہٕ تۄہہِ برونٛہہ کنہِ کتھ کرن وٲلۍ۔ یُس مےٚ حدیث مبارک بخاری شریفُک تۄہہِ برونٛہہ کنہِ کوٚر بیان، ییٚمیُک راوی چھُ خادم رسول صلی اللہ علیہ وسلم حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرموو نبی اکرم صلی اللہ علیہ وسلم: تسحروا، سحری ٲسۍزیو کران، فإن في السحور بركة، بے شک سحری اندر چھِ برکت اللہ بزرگ برترن تھٲومٕژ۔ فرمووُکھ سنن نسائی کہِ حوالہٕ: إنها بركة، یہِ ہسا چھِ برکت، أعطاكم الله إياها، یۄس تۄہہِ اللہ تعالیٰ ہن سحری ہٕنٛدِس صوٗرتس اندر وٕنکیٚنس عطا کٔروٕ۔ اللہ تعالیٰ کٔرِن اسہِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ لمحس اندر برکت عطا۔ أسۍ چھِ ہمیشہِ آسان رب کائناتس برکتُک دعا منگان۔ اللہ تعالیٰ کٔرِن سانہِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس، پرٛٮ۪تھ کُنہِ لمحس برکت عطا پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ۔ مگر یِم برکتٕکۍ کینٛہہ مواقع چھِ نصوٗصو سۭتۍ ثٲبت، تِمن منٛز چھِ وٕنکیٚنس مُسلمان سحری ہٕنٛدِس یتھ پروگرامس اندر برکت سۭتۍ مالا مال، اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ مالا مال۔ فرمان: أعطاكم الله إياها، یہِ سحری ہٕنٛز برکت کٔر مُسلمان آسنہٕ کہِ حیثیت تۄہہِ تہٕ مےٚ عطا پروردگارن۔ فلا تدعوه، قطعاً تہِ ٲسۍزیو نہٕ یہِ برکت ترٛاوان، قطعاً تہِ ٲسۍزیو نہٕ امہِ نِش ژلان، بلکہِ ٲسۍزیو سحری ہٕنٛدِس برکت کِس وقتس منٛز پنُن پان کران وفادار و وفا شعار پیش۔ سحری ٲسۍزیو کھٮ۪وان، سحری ہُنٛد ٲسۍزیو اہتمام کران۔ امہِ منٛز چھِ ابن حجر العسقلانی رحمۃ اللہ علیہ فتح الباری کہِ حوالہٕ واریاہ فوائد بیان کران، یِمن منٛز گۄڈٕنِچ برکت چھِ، اتھ منٛز چھِ أسۍ سُنتٕچ پیروی کرن والٮ۪ن منٛز پنُن پان دِوان پیش کٔرِتھ۔ یہِ چھِ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ زندگی مبارکُک معمول روٗدمُت ماہ رمضانس دوران۔ أسۍ تہِ چھِ، اکھ چھِ أسۍ پننِس جسمس قوت بخشان، یہِ چھُ اکھ فٲیدٕ، قوت چھِ حٲصِل گژھان۔ دۄہس 16 گھنٹن، 15 گھنٹن فاقہٕ روزنہٕ خٲطرٕ چھِ سحری ہُنٛد کھٮ۪ن چٮ۪ن تُہنٛدِ تہٕ میانہِ خٲطرٕ جسمٲنی قوتُک سبب بنان۔ یہِ تہِ چھِ اکھ برکت سحری کھٮ۪نس اندر۔ دوٚیِم برکت، أسۍ چھِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس سُنتس پٮ۪ٹھ عمل پیرا دِوان، پنُن پان پیش کٔرِتھ۔ ترٛیٚیِم برکت، أسۍ چھِ اہلِ کتابن مخالفینن منٛز دِوان پنُن پان پیش کٔرِتھ۔ أسۍ چھِ اہلِ کتابن ہٕنٛز مخالفت کران یُس دیٖن چھُ۔ کیازِ؟ فصل ما بین صیامنا و صیام اہل الکتاب۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرق چھِ سانہِ روزدٲری تہٕ اہلِ کتابن ہٕنٛزِ روزدٲری۔ أکلۃ السحر، أکلۃ السحر، سحری کھیٚنۍ، تِم ٲسۍ نہٕ سحری کھٮ۪وان کینٛہہ، مگر أسۍ چھِ تِہنٛدِس مخالفتس اندر رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس فرمانس پٮ۪ٹھ عمل پیرا سپدان۔ أسۍ چھِ سحری خوشی سان کھٮ۪وان۔ الحمدللہ برکت زٲنِتھ کھٮ۪وان، الحمدللہ دیٖن زٲنِتھ کھٮ۪وان، الحمدللہ پننِس پانس قوت حٲصِل کرنہٕ کِس جذبس تحت الحمدللہ کھٮ۪وان۔ یہِ گوٚو ترٛیٚیِم فٲیدٕ۔ ژوٗرِم فٲیدٕ، اسہِ چھِ الحمدللہ عبادت بجا اننہٕ خٲطرٕ سحری کھٮ۪نہٕ سۭتۍ اللہ تعالیٰ جسمٲنی قوت عطا کران۔ ہم جو بھی کھاتے ہیں، جو بھی پیتے ہیں، اس میں ایک مسلمان ہونے کے ناطے ہمیں یہ کنسپٹ ذہن میں پیوست اور نقش ہوتا ہے کہ أسۍ چھِ عبادت خٲطرٕ پنُن پان کران الحمدللہ رب العالمین قوتس اندر پیش، چاق و چوبندی اندر پیش۔ أسۍ چھِ پنُن پان کران الحمدللہ عبادت خٲطرٕ سٮ۪ٹھاہ ایکٹیو پیش، ییٚلہِ أسۍ سحری چھِ کھٮ۪وان۔ الحمدللہ۔ بیٛاکھ پوٗنٛژِم فٲیدٕ یُس اتھ علامہ ابن حجر العسقلانی رحمۃ اللہ علیہ بیان کران، مسلمان چھُ تمہِ وقتہٕ بیدٲری پیش کران، ییٚمہِ ساتہٕ آسمانہِ دُنیاہس پٮ۪ٹھ اللہ تعالیٰ سُنٛد نزول چھُ آسان۔ اور اللہ پکار پکار کے بندوں کو کہہ رہا ہے، چھا کانٛہہ یُس گۄناہ گار چھُ، منٛگِن مغفرت، مغفرت کرٮ۪س پروردگار۔ چھا کانٛہہ یُس لاچار چھُ، منٛگِن وٕنکیٚنس، لاچٲری کرٮ۪س دوٗر پروردگار۔ چھا کانٛہہ یُس بیمار چھُ، وٕنکیٚنس منٛگِن، شفا یاب کرٮ۪س پروردگار۔ کٔرِن سانٮ۪ن مریضن تہِ شفا پروردگار، بیمارن تہِ شفا پروردگار، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ بیٛاکھ اہم یُس زن شیٚیِم فٲیدٕ چھُ امیُک، سُہ چھُ اگر بتقاضۂ بشر کالہٕ آسہِ گوٚمُت روزٕچ نیت کرٕنۍ مشرب، یہِ چھُنہٕ الفاظو سۭتۍ کرٕنۍ کینٛہہ، یعنی ارادۃ القلب، یعنی دل کہِ ارادٕ آسہِ نہٕ کالہٕ روٗدمُت یاد کینٛہہ۔ سحری منٛز ییٚلہِ أسۍ بیدار چھِ گژھان گنٹہٕ برونٛٹھ، أسۍ چھِ الحمدللہ اَمے ساتہٕ ارادٕ کران نَیہِ دۄہ کہِ روزدٲری ہُنٛد۔ الحمدللہ رب العالمین۔ میانیو مسلمانو، امام نووی رحمۃ اللہ علیہ بیان کران، وأجمع العلماء على استحبابه وإنه ليس بواجب۔ امام مسلمن شرح مسلمس اندر یہِ فرمومُت، وأجمع العلماء، سٲری علماء چھِ یتھ کتھِ پٮ۪ٹھ اجماع تھٲیِتھ، على استحبابه، یۄس یہِ سحری کھیٚنۍ چھِ، یہِ ہسا چھِ اکھ مستحب عمل، وإنه ليس بواجب، اگرچہ یہِ واجب چھنہٕ کینٛہہ، لیکن اتھ اندر یِم فیوض و برکات چھِ، تِم چھِ ان گنت تہٕ لاتعداد، لہذا گژھو نہٕ أسۍ تِمو فیوض و برکاتو نِش محروم روزٕنۍ کینٛہہ۔ پیغمبر کریم صلی اللہ علیہ وسلم دِژ پننِس اُمتس تعلیٖم، نعم سحور المؤمن التمر۔ فرمووُکھ، بہتریٖن سحری چھِ أکِس مومنہٕ سٕنٛدِ خٲطرٕ، ابو داؤد کہِ حوالہٕ، کھٔزٕر جوڑا گژھن کھیٚنہِ۔ کھٔزٕر کھٮ۪نُک گژھِ اہتمام کرُن۔ مُسلمان گرن منٛز گژھِ کھجوٗرن ہُنٛد اکھ ذخیرٕ اکھ آسُن۔ کیازِ؟ یہِ چھِ اَسہِ تعلیٖمِ نبوی، یہِ چھِ اَسہِ تعلیٖمِ پیغمبر صلی اللہ علیہ وسلم۔ تسحرنا مع النبي صلى الله عليه وسلم ثم قام إلى الصلاة۔ فرماوان راوی حدیث، فرماوان أسۍ ٲسۍ سحری کران با محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ ٲسۍ تُلان پنٕنۍ قدم نمازِ کُن۔ یِمن آو عرض کرنہٕ، قلت كم كان بين الأذان والسحور۔ اسہِ ؤنۍ تو سحری تہٕ اتھ آذانہِ درمیان، یعنی نماز تہٕ سحری یۄس زن چھِ أسۍ ادا کران، نماز فجرٕچ ادا کران، ییٚلہِ أسۍ سحری چھِ کھٮ۪وان، اسہِ ؤنۍ تو سحری تہٕ نمازِ دوران کوٗتاہ اوس پتہٕ وقفہٕ روزان؟ قال قدر 50 آية، قدر 50 آية، کم از کم ٲسۍ روزان 50 آیاتن ہُنٛد وقفہٕ، یعنی 20 منٹ پٮ۪ٹھ 25 منٹ ٲس یِوان سحری بتہٕ کھٮ۪نہٕ پتہٕ، چاے چٮ۪نہٕ پتہٕ، کھجوٗر کھٮ۪نہٕ پتہٕ، نعمت تناول کرنہٕ پتہٕ برابر نمازِ تام یوٗتاہ وقفہٕ تھاوُن۔ امام نووین چھُ بیٛاکھ مسلہٕ کوٚرمُت بیان، فيه الحث على تأخير السحور إلى قبيل الفجر۔ امہِ تل چھُ بیٛاکھ مسلہٕ نیران، مُسلمانن ہٕنٛدِ خٲطرٕ چھُ افضل تہٕ بہتر یِم گژھن سحری کرٕنۍ رٲژ ہٕنٛدِس ٲخری پہرس اندر۔ یِم گژھن سحری کرٕنۍ رٲژ ہٕنٛدِس ٲخری پہرس اندر۔ کیازِ؟ صحیح ابن حبان کہِ حوالہٕ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما کرن بیان، إن معشر الأنبياء، فرمو پیغمبر کریم صلی اللہ علیہ وسلم، أسۍ چھِ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن ہٕنٛز جماعت، أمرنا، اسہِ چھُ حکم آمُت کرنہٕ، أن نؤخر سحورنا، اسہِ چھُ آمُت حکم کرنہٕ أسۍ آسو سحری کران تاخیر سے، یعنی رٲژ ہٕنٛدِس ٲخری حصس اندر۔ بیٚیہِ کیٛاہ آسو کران؟ ونعجل فطرنا، بیٚیہِ آسو کران افطارس منٛز تعجیل، یعنی غروب آفتاب فوراً آسو افطار کران۔ وأن نمسك بأيماننا على شمائلنا في صلاتنا، بیٚیہِ آو اسہِ حکم کرنہٕ نمازِ دوران ٲسۍزیو کھوورِس اتھس پٮ۪ٹھ دٔچھُن اتھٕ تھاوان۔ یِم چھِ ترٛےٚ حکم انبیاء کرامن مشترک کرنہٕ آمٕتۍ۔ اکھ ٲسۍزیو سحری کران تاخیرن، یعنی رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر، ٲخری حصس اندر، بیٚیہِ ٲسۍزیو افطارس منٛز عجلت کران، جلدی کران، غروب آفتابٕے گوٚو وقتِ افطار، بیٚیہِ ٲسۍزیو نمازِ دوران کھوورِس اتھس پٮ۪ٹھ دٔچھُن اتھٕ تھاوان۔ یہِ چھِ پیغمبرانہ تعلیٖم علیہم الصلوۃ والسلام۔ لہذا سحری منٛز چھِ واریاہ برکات، واریاہ فضائل۔ مسلمان گژھن 1 گھنٹہٕ برونٛٹھ سحری خٲطرٕ اہتمام کرٕنۍ۔ نمازِ رکٲژ جورا پجہِ، دعا کوٚر، تلاوت کٔر، افضل وقت ییٚمہِ ساتہٕ أسۍ بیدار چھِ گژھان، اور پتہٕ گژھو پننہِ بساط مطابق سحری پیش کرٕنۍ تِمن تہِ یِم غریٖب آسن، غربات آسن، تِہنٛزِ سحری ہُنٛد تہِ گژھو أسۍ انتظام کرن وٲلۍ بنٕنۍ۔ أسۍ گژھو نہٕ پننُے یوت پان شکم سیر کرٕنۍ، أسۍ گژھو خیال تھاوٕنۍ یِمن نہٕ سحری ہُنٛد طاقت آسہِ، تِہنٛدٮ۪ن گرن تام پوشیدٕ طور سحری واتناوٕنۍ، تِم تہِ خۄش تہٕ خۄشحال تھاوٕنۍ۔ اللہ تعالیٰ کٔرِن یِم سٲنۍ سارے اعمال پننہِ دربار قبوٗل۔ وآخر دعوانا أن الحمد لله رب العالمين.